رمضان کا مہینہ شروع ہو چکا تھا۔ دپان ماہِ رمضانُک رٮ۪تھ اوس کیٛاہ؟ شروع گوٚمُت۔ کہ ایک دن میں نے رسول اللہ صلی اللہ علیہ وسلم کو فرماتے سنا۔ کیٛاہ سا بوٗزُم؟ دوٚپُن نبی رحمت صلی اللہ تعالیٰ علیہ وسلم کھوٚت ممبرِ شریفس پٮ۪ٹھ۔ عن سلمان قال خطبنا رسول اللہ صلی اللہ علیہ وسلم فی آخر یوم شعبان فقال۔ دپان ماہِ شعبانُک اوس ٲخری دۄہ۔ رسول تاجدار کھوٚت ممبرِ شریفس پٮ۪ٹھ۔ حضور علیہ السلامن لوگ کیٛاہ کرُن؟ خطاب۔ کیٛاہ کرُن؟ ماہِ شعبانُک اوس ٲخری دۄہ، یعنی امی آیہِ ٲخری دۄہ۔ صُبحس اوس کیٛاہ؟ ماہِ رمضانُک گۄڈٕنیُک تٲریٖخ، یعنی روزدٔری ہُنٛد۔ حضوٗرو کوٚر کالے بیان پننٮ۪ن صحابن منٛز، ممبرِ شریفس پٮ۪ٹھ کھٔسِتھ۔ کیٛاہ فرموونکھ؟ قد اظلکم شہر عظیم، شہر مبارک۔ دوٚپنکھ، اے میانیو یارو، اکھ رٮ۪تھ چھُ تۄہہِ پٮ۪ٹھ سایہِ ترٛاوَن وول۔ یعنی پگاہ چھُ تۄہہِ پٮ۪ٹھ اکھ رٮ۪تھ سایہِ ترٛاوَن وول۔ ٹاٹھہِ نبی کُس رٮ۪تھا؟ فرمونکھ، شہر عظیم، یُس برکت وول رٮ۪تھ چھُ، مبارک، یُس مبارک وول رٮ۪تھ چھُ۔ ٹاٹھہِ نبی علیہ السلام کُس رٮ۪تھ؟ فرمووُن، شہر فیہ لیلۃ خیر من الف شہر۔ أمِس کیٛاہ گوٚو ہُتہِ گمان؟ دوٚپُن، میٲنِس اُمتس چھِ وٲنٛس کم۔ اللہ تعالیٰ ہن فرمونس، محبوب میانہِ، مہ گژھ غمگیٖن، مہ گژھ پریشان، کر پننِس اُمتس منٛز اعلان۔ کر پننِس اُمتس منٛز اعلان، تۄہہِ پٮ۪ٹھ چھُ رٮ۪تھا اکھ سایہِ ترٛاوَن وول، یُس عظمت وول رٮ۪تھ چھُ، برکت وول رٮ۪تھ چھُ، رحمت وول رٮ۪تھ چھُ۔ اے میانیو جوانو، میانیو عزیزو، بیان کرن رسول خدا صلی اللہ علیہ وسلم، فرمونکھ، شہر فیہ لیلۃ خیر من الف شہر۔ دوٚپنکھ، میانیو یارو، یا چھُ سُہ رٮ۪تھ یتھ منٛز اکھ رات چھِ، یتھ منٛز اکھ رات چھِ۔ کِژھ حض رات یا رسول اللہ؟ دوٚپُن، ساسہٕ بزو رٲژو کھۄتہٕ بہتر، ساسہٕ بزو رٮ۪تو کھۄتہٕ بہتر تہٕ افضل تریٖن رات۔ ٹاٹھہِ نبی، اتھ منٛز کیٛاہ؟ دوٚپُن، یُس اتھ منٛز ایمان سان، احتساب سان اتھ رٲژ منٛز أکِس پہرس بیدار روٗد، اہن محبوب علیہ السلام، دوٚپُن، زن تہِ روٗد ساسس رٲژن بیدار۔ اللہ اکبر۔ میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، گویا زن تہِ کٔرٕن ساسس رٮ۪تس عبادت تہٕ بندگی ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، زن تہِ روٗد ساسس رٮ۪تس اللہ تعالیٰ سٕنٛز عبادت کران، لیکن یہ اجر، یہ فوقیت پہلی امتوں کو نہیں تھی۔ مگر یتھ امتس کٔر خداین یہِ عظمت عطا۔ ٹٲٹھۍ نبی علیہ السلامن کوٚر بیٚیہِ بیان، دوٚپنکھ، میانیو عزیزو، میانیو صحابو، یُتُے یوت نہٕ کینٛہہ، جعل اللہ صیامہ فریضۃ وقیام لیلۃ تطوعا من تقرب فیہ بخصلۃ من الخیر کان کمن ادا فریضۃ فیما سواہ ومن ادا فیہ فریضۃ کان کمن ادا 70 فریضۃ فیما سواہ وہو شہر صبر۔ دوٚپنکھ، میانیو یارو، میانیو جوانو، میانیو صحابو، تاجدار چھُ یہِ پننٮ۪ن صحابن منٛز کران بیان، میانیو صحابو، یا چھُ سُہ رٮ۪تھ یُس اتھ منٛز اکھ نفل پرِ، یُس اتھ منٛز، تٔمِس میلہِ اکہِ فرضٕچ، یُس اتھ منٛز اکھ فرض ادا کرِ، تٔمِس میلہِ 70 فرضن ہٕنٛز، یعنی زن تہِ پوٚرُن 70 فرٲیض۔ گویا یہِ آو یتھ اُمتس اجر دِنہٕ از طرفِ ذاتِ پاکِ حضرتِ اللہ، یُس نہٕ برٛونٛہمِس اُمتس اوس خداین عطا کوٚرمُت کینٛہہ، بلکہِ فرموو تاجدارن، وهو شهر صبر۔ دوٚپُن، یہِ رٮ۪تھا چھُے صبرُک رٮ۪تھ، بلکہِ کوٚر تاجدارن بیان، والصبر ثوابه الجنة، ییٚمۍ یتھ منٛز صبر کوٚر، تٔمِس میلہِ جنت۔ یُس صبح صادق پٮ۪ٹھ غروب آفتابس تام کیٛاہ روٗد؟ فاقے روٗد۔ تاجدار علیہ السلامن فرموو، صبر کوٚرُن، اتھ صبرس میلٮ۪س کیٛاہ؟ جنت۔ وشهر المواساة۔ دوٚپُن، یہِ شہر، یہِ رمضانا چھُے مواساتُک رٮ۪تھ، یہِ رمضانا چھُے خٲر خٲہی ہُنٛد رٮ۪تھ، یہِ رمضانا چھُے اکھ أکِس مدد کرن وول رٮ۪تھ، یہِ رمضانا چھُے غریٖبن تہِ کھیاوناون وول رٮ۪تھ۔ وشهر يزداد فيه رزق المؤمن۔ تاجدارن فرموو، یہِ چھُ سُہ رٮ۪تھا، یتھ رٮ۪تس منٛز مومنن ہُنٛد رزق چھُ یِوان بڑاونہٕ۔ یعنی مومنن چھِ یتھ رٮ۪تس منٛز رزقس کیٛاہ گژھان؟ ہُرٮ۪ر گژھان، برکت گژھان۔ کھیاونٲوُن پنُن عیال ماہِ رمضان کِس رٮ۪تس اندر، چاونٲوُن ماہِ رمضانس منٛز پنُن عیال، بلکہِ کوٚر تاجدار علیہ السلامن بیان، من فطر فيه صائما كان مغفرة لذنوبه۔ دوٚپُن، یُس ہا یتھ ماہِ رمضانس اندر بیٚیِس روزدارس کیٛاہ کرنایہِ؟ افطار کرنایہِ، بۄچھِ ۂتِس کھیاونایہِ تہٕ چاونایہِ۔ تاجدارن فرموو، تٔمِس کرِ پروردگار مغفرت، بچایس نارِ جہنم کہِ نارٕ نِش، ثواب کرٮ۪س عطا پروردگار۔ ہاے ہاے ہاے، معاف گژھنس تمام گناہ، تمام خطا کرنس معاف ذاتِ پاکِ حضرتِ نبی علیہ الصلوۃ والسلامن کوٚر بیان، وكان له مثل أجره من غير أن ينقص من أجره شيء۔ قالوا، أمِس ہسا یی میانہِ، أمِس یُس بیٚیِس کیٛاہ کرنایہِ؟ روزدارس کرنایہِ افطار، تٔمِس تہِ میلہِ تیوٗت ثواب، یوٗتاہ أمِس روزدارس روزدٔری منٛز ثواب میلیو روزدر بیہنس، یوٗتاہ ثواب میلٮ۪س۔ مگر تٔمِس روزدارس گژھِ نہٕ پننٮ۪ن روزن منٛز کمی۔ أمِس کرِ یوٗت، اکھ روزِ پانہٕ روزدار، بیٚیہِ کرنایہِ بیٚیِس افطار۔ یوٗتاہ ہُمِس روزدارس ثواب میلیو روزدٔری سۭتۍ، ییٚمِس میلہِ ڈبل۔ یُس بیٚیِس کیٛاہ کرنایہِ؟ افطار کرنایہِ۔ ٹاٹھہِ نبی علیہ السلام، اَتہِ آیہِ کینٛہہ صحابی، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، أسۍ کیٛاہ کرناوہون افطار؟ أسۍ ہے غریٖب۔ کینٛہہ صحابی ٲسۍ کیٛاہ؟ أسۍ چھِنہٕ طاقت یُتھ تھاوان کینٛہہ، أسۍ کرناوہون یٔڈ بٔرِتھ کانٛہہ روزدار کیٛاہ؟ غذا، افطار کرناوہون کانٛہہ یٔڈ بٔرِتھ۔ اَسہِ چھُنہٕ تیوٗت طاقتٕے۔ ٹاٹھۍ نبی علیہ الصلوۃ والسلامن کوٚرنکھ بیان، دوٚپنکھ، ضروٗری چھُنہٕ کینٛہہ، ضروٗری چھُنہٕ کینٛہہ یہِ کرنایہِ یٔڈ بٔرِتھ یہِ روزدار افطار۔ ٹاٹھۍ نبی، تیٚلہِ کیٛاہ؟ دوٚپُن، یہِ دِیِن اَکُے خٔزٕر أمِس، یہِ دِیِن اَکُے ترٛیشہِ دام أمِس، یہِ دِیِن اَکُے دۄدٕ گِلاس أمِس۔ اللہ، اللہ، أمِس تہِ میلہِ تیوٗت ثواب، یوٗتاہ روزدارس روزدر بیہنس کیٛاہ میلہِ؟ ثواب میلہِ۔ رسول تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، اے میانیو جوانو، دوٚپُن، تہِ آو نہٕ برٛونٛہمٮ۪ن اُمتن عطا کرنہٕ، یہِ خداین عطا کوٚر میٲنِس اُمتس۔ پانٛژھ خاص چیٖز کٔرۍ ربن عطا میٲنِس یتھ اُمتس۔ اللہ، یہِ زن برٛونٛہمِس اُمتس خداین عطا کٔرۍ نہٕ کینٛہہ۔ عن جابر بن عبد الله رضي الله تعالى عنهما، یِہوٚے کرن روایت، دپان فرموو جناب محمد رسول اللہ، أن رسول الله صلى الله عليه وسلم قال: أعطيت أمتي في شهر رمضان خمسا۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، میٲنِس اُمتس آے پانٛژھ چیٖز خاص عطا کرنہٕ۔ حضورو فرموو، میٲنِس اُمتس آے۔ ٹاٹھۍ نبی کم؟ فرمووُن، لم یؤتہن نبی قبلی، یُس زن میانٮ۪ن برٛونٛہمٮ۪ن اُمتن، میانٮ۪ن برٛونٛہمٮ۪ن پیغمبرن عطا آو نہٕ کرنہٕ، مگر یِم پانٛژھ چیٖز آیہِ کٔمِس عطا کرنہٕ؟ جناب محمد۔ ٹاٹھۍ نبی علیہ السلام کیٛاہ فرمووُن؟ اما واحدۃ فإنه إذا كان أول ليلة من شهر رمضان نظر الله إليهم، ومن نظر الله إليهم لم يعذبه أبدا۔ فرموو تاجدار علیہ الصلوۃ والسلام، فرمووُن، ییٚلہِ ماہِ رمضانٕچ گۄڈٕنِچ راتھ چھِ یِوان، ییٚلہِ ماہِ رمضان، یعنی أزِچ، اگر از خداین ماہِ رمضانٕچ گۄڈٕنِچ راتھ عطا، اللہ تعالیٰ سُنٛد نبی فرماوان، ییٚلہِ ماہِ رمضانٕچ کیٛاہ یِوان؟ گۄڈٕنِچ راتھ یِوان۔ اہن حض، ٹاٹھۍ نبی علیہ السلام فرمووُن، من شہر رمضان نظر اللہ الیہم، رب چھُ پنٕنۍ نظرِ رحمت کران میٲنِس اُمتس۔ رب چھُ پنٕنۍ نظرِ رحمت کران میٲنِس اُمتس۔ اہن حض۔ ومن نظر اللہ الیہ، دوٚپُن، ییٚمِس پٮ۪ٹھ یہِ نظرِ رحمت چھِ پٮ۪وان، آہا، ییٚمِس پٮ۪ٹھ یہِ نظرِ رحمت چھِ، پیٚیہِ نا یتھ جماعتس پٮ۪ٹھ، پیٚیہِ نا از اسہِ پٮ۪ٹھ رب سٕنٛز نظرِ رحمت؟ فرموو تاجدارن، لم یعذبہ ابدا، یہِ چھُ یِوان ہمیشہِ کے لیے عذاب نِش آزاد کرنہٕ، یعنی أمِس دی نہٕ پتہٕ عذاب ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ کینٛہہ۔ تاجدارن فرموو، اما الثانیۃ، دوٚیِم چیٖز کیٛاہ؟ فإن خلوف افواہہم حین یمسون اطیب عند اللہ من ریح المسک۔ دوٚپُن، میون اُمتی ییٚلہِ صبح صادق پٮ۪ٹھ غروب آفتابس تام چھُ کیٛاہ بیٚہوان؟ فاقے بیٚہوان تہٕ روزدار بیٚہوان۔ دوٚپُن، یُس أمِس بۄچھِ سۭتۍ مُشُک چھُ پٲدٕ گژھان، یُس أمِس بۄچھِ سۭتۍ بوٗ چھُ پٲدٕ گژھان، تاجدارن فرموو، رب چھُس دپان، میانہِ نبی، چانہِ اُمتُک یُس یہِ روزدار چھُ، ییٚمِس یہِ ٲسٕچ یہِ بوے چھِ، یہِ چھے مےٚ کھسان تیوٗت پسند، تیوٗت پسند۔ ٹاٹھۍ نبی کوتاہ پسند چھُ خدایس گژھان؟ دوٚپُن، مُشکہِ اَدفر کھۄتہٕ تہِ چھُ خدایس زیادٕ پسند لگان روزدار سُنٛد یہِ بوے۔ اے ہاے۔ مگر یہِ چھُنہٕ پرٛٲنِس اُمتس۔ یہِ کتھ اُمتس؟ یہِ چھُ اُمتِ محمدیاہس۔ پر شُکر خدایس کُن۔ دپ، بہٕ چھُس ربن بنومُت اُمتی جناب محمد۔ آ اُمتی یا ولا، تاجدارن فرموو، میٲنِس اُمتس چھِ پانٛژھ چیٖز۔ دوٚیِم چیٖز کیٛاہ؟ یُس روزدارس چھُ بوٗ نیران، ژےٚ تہٕ مےٚ چھُ کھران۔ رب چھُ دپان، مےٚ چھُ گژھان مُشکہٕ کھۄتہٕ، عطرِ کھۄتہٕ زیادٕ پسند۔ ییٚلہِ خدایس روزدار سُنٛد یہِ بوٗ عطرِ کھۄتہٕ زیادٕ پسند لگہِ، امہِ کھۄتہٕ کیٛاہ ضروٗرت؟ ترٛیٚیِم چیٖز فرموو جناب محمد، وَأَمَّا الثَّالِثَةُ فَإِنَّ الْمَلَائِكَةَ تَسْتَغْفِرُ لَهُمْ فِي كُلِّ يَوْمٍ وَلَيْلَةٍ۔ رب چھُ ونان ملائکن، رب چھُ ونان، اے میانیو ملائکو، تاجدار سُنٛد اُمتی بیوٗٹھ روزدار۔ اہن حض رب، وۄنۍ کیٛاہ چھُ کرُن؟ اللہ تعالیٰ چھُ فرماوان، أمۍ سٕنٛدِ خٲطرٕ کٔرِو راتس تہِ دعایہِ مغفرت، دۄہس تہِ کٔرِو أہنٛدِ باپتھ دعایہِ مغفرت۔ ہتا مبارکا چھُے روزدارا، ولا تاجدارا فرماوان، یتھ امتس کوٚر خداین یہِ انعام عطا، روزدارس ہا میلیو مقام، روزدارس ہا میلیو مرتبہٕ، روزدارس ہا میلے فضیلیت۔ ولا چانہِ باپتھ ہا چھِ خداے سٕنٛدۍ ملک کران دعا، ربا أمِس روزدارس کر مغفرت، ربا أمِس روزدارس کر مغفرت۔ خدایا کرکھ نا از سانٮ۪ن گۄنہن تہِ مغفرت۔ تاجدارن فرمو، ژوٗرِم چیٖز کیٛاہ حض یا رسول اللہ؟ وَأَمَّا الرَّابِعَةُ فَإِنَّ اللَّهَ يَأْمُرُ جَنَّتَهُ فَيَقُولُ لَهَا۔ رب چھُ ونان جنتس، اے جنت، گژھ حض مزین۔ جنت یِوان بٲراونہٕ، جنت یِوان سجاونہٕ، جنت یِوان سجاونہٕ تہٕ بٲراونہٕ۔ کٕہٕنٛدِ باپتھ؟ نبی سٕنٛدِ اُمت باپتھ یِم روزدار بیٚہوان، نبی سٕنٛدِ اُمت باپتھ یِم دۄہس راتس عبادت کران۔ کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرتِ۔ ہتا یِم دۄہس راتس منٛگ منٛگ کران، ذاتِ ذوالجلال حضرتِ اللہ جل جلالہ جل شانہ۔ حضورو فرمو، ییٚمۍ ماہِ رمضانس منٛز عمرہ کوٚر، ییٚمۍ ماہِ رمضانس منٛز زن کوٚرُن مےٚ سۭتۍ حج۔ حجُک ثواب ماہِ رمضانس منٛز عمرہ کرن وٲلِس ڈبل ثواب۔ ژٕ وٕچھ کیٛاہ چھُ اجر، کیٛاہ چھُ فوقیت ماہِ رمضانس، کیٛاہ چھُ تقویٰ ماہِ رمضانُک، کیٛاہ چھُ فیضان۔ مگر ژےٚ تہٕ مےٚ چھِ ییٚتہِ ماہِ رمضانس منٛز ژھرٛٹھ ژھرٛٹھ لگان۔ مولوی صٲب جلدی حض کٔرۍ زِ، تراویح حض گژھی 2 گٲنٛٹہٕ لگُن، 1 گٲنٛٹہٕ علاوٕ گژھی نہٕ لگُن کینٛہہ۔ کیٛازِ أمِس چھِ نیرنٕچ فِکر۔ ہتا یارٕ، یہِ چھُے آخر رٮ۪تھا، کر تہٕ وۄنۍ یتھ رٮ۪تس منٛز عبادت۔ بس وۄنۍ گٔے لڑٲے، 8 چھا کِنہٕ 29 چھِ؟ چھَنا؟ وۄنۍ چھِ لڑٲے أتھۍ پٮ۪ٹھ۔ ہتا پرٕ ییٖژ نٮ۪ماز پرکھ تیوٗت چھُے ثواب، پرٕ ییٖژ عبادت کرکھ تیوٗت چھُے کیٛاہ؟ ییٚمہِ 8 پرِ تٔمِس چھُ ٲٹھنٕے ہُنٛد ثواب، ییٚمہِ 20 پرِ تٔمِس چھُ 20ن ہُنٛد ثواب۔ وۄنۍ چھُ ژےٚ تام، ژٕ 8 پرکھا، ژٕ 20 پرکھا، متا ژٕ لڑٲے، متا کر تہٕ جھگڑٕ، متا کر تہٕ فتنہٕ تہٕ فساد۔ ولا چاہے 8 چھا، چاہے 20 چھا، وۄنۍ پرتا ژٕ دۄہس منٛز کرتا، نتہٕ کُس تۄرٕ چھِ أسۍ کران، نتہٕ کۄس نٮ۪ماز چھِ أسۍ پران؟ وۄنۍ چھُ دیو یِہوٚے، یِمے 20 رکعت ما یِن قیامت کہِ دۄہ برونٛٹھ۔ دپوس، خۄدا صٲبا، اَسہِ تٔجی نہٕ ؤریَس پرٕنۍ کیٛاہ نٮ۪ماز کینٛہہ۔ اَسہِ اوس بوٗزمُت یہِ چھُ اجرُک رٮ۪تھ، عظمت وول رٮ۪تھ، أسۍ ٲسۍ أتھۍ رٮ۪تس منٛز زیادٕ زیادٕ کران عبادت، بندگی، مگر أسۍ چھِ وۄنۍ ییٚتھۍ رٮ۪تس منٛز ژٕ وَن لڑایہِ، جھگڑٕ، فتنہٕ، فساد۔ افطار کوٚر، ہے مولوی صٲب، ژیر حض گوٚو۔ وۄنۍ یُس نہٕ مٔشیٖد آسہِ آمتُے زانٛہہ، بس سُے لاگہِ وۄنۍ کۄدٕ کٔے کرنہِ۔ چھِنہ پتہٕ بنان؟ واریاہ قٕسمو نٮ۪مٲزۍ چھِ اَسہِ، ونٛدٕ نٮ۪مٲزۍ، رمضان نٮ۪مٲزۍ، حمٲم نٮ۪مٲزۍ، یِم چھِ واریاہ نٮ۪مٲزۍ ییٚتہِ۔ یِم چھِ پتہٕ رٮ۪تس گژھان غٲبٕے، ؤریس گژھان غٲب۔ بس یِمن چھنہٕ کانٛہہ کٲم آسان پتہٕ، یِمن چھِ آسان صرف یِہوٚے فتنہٕ تہٕ فساد۔ ہے، وۄنۍ چھُنہٕ مولوی صٲب ٹھیٖک کینٛہہ، ژٕ کتہِ اوسُکھ ؤریس؟ ؤریس اوسا ٹھیٖک، وۄنۍ چھُنہٕ ٹھیٖکٕے۔ گٔے لڑاے۔ ہے، وۄنۍ چھُنہٕ ٹھیٖکٕے۔ ہے، أمِس چھَنہٕ آوازٕے۔ أمِس نہٕ بِچٲرِس ؤریس پتہٕ یہِ کِژھ نٮ۪ماز اوس پرناوان۔ آوا؟ وۄنۍ چھَس نہٕ آواز۔ گوٚو، کٔرٕکھ چھُٹی، بنووُکھ فتنہٕ۔ یِمن کیٛاہ آسان؟ یِمن آسان کٲم یِہوٚے فتنہٕ، یِہوٚے فساد کران۔ عبادتس سۭتۍ نہٕ غرضا، رب سٕنٛدِس اتھ عبادتس منٛز نہٕ خوش تہٕ خشوع تہٕ خضوع لبنہٕ یِوان۔ بس لڑاے، جھگڑٕ، فتنہٕ، فساد، یِم چیٖز چھِ اَسہِ بس۔ اللہ تعالیٰ سُنٛد نبی فرماوان، یہِ چھُ صبرُک رٮ۪تھ، مگر أسۍ چھِ ییٚتھۍ منٛز گژھان بے قابوٗ۔ أسۍ چھِ تیز گژھان ییٚتھۍ منٛز۔ اوس نہٕ گرِ رٔنِتھ ٹھیٖک پٲٹھۍ تہٕ بس وٲے بانہٕ۔ دۄہس اوسُس فاقے، مےٚ نہ تھٲو۔ ہے، کیا ہوتا ہے؟ ایسا نہیں ہوتا ہے۔ بس، أسۍ کیٛاہ چھِ کران؟ أسۍ کھٮ۪مو اکی لٹہِ۔ چھُنہ افطار کرُن؟ بس کھٮ۪مو یٔڈ بٔرِتھ، بس پتہٕ کیٛاہ چھُ گژھان کار؟ پتہٕ چھُنہٕ ہٮ۪کان تراویح تہِ پٔرِتھٕے۔ لِمٹس منٛز چھُ کھیوٚن۔ ڈکار چھِنہٕ پتہٕ کھالٕنۍ تراویح منٛز۔ نہ، نہ، نہ۔ لِمٹ۔ ہر کُنہِ چیٖزس چھُ لِمٹ۔ روزدر بِہِو، تاجدار علیہ السلام فرمو، صحت کٔرِو حٲصِل۔ چھُنا؟ صحت کٔرِو حٲصِل۔ وۄنۍ کیٛاہ فرمو رسول کریم؟ فرمووُکھ، ژوٗرِم چیٖز چھُ میٲنِس اُمتس، یِہِنٛدِ خٲطرٕ چھُ یِوان جنت سجاونہٕ۔ ترٛیٚیِم، پوٗنٛژِم چیٖز فرموو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ وأما الخامسة فإنه إذا كان آخر ليلة غفر لهم جميعا۔ فرمووُکھ، ییٚلہِ ماہِ رمضانٕچ ٲخری رات چھِ واتان، تمام گۄناہ گارن چھُ اتھ منٛز کران پروردگار مغفرت۔ شخصا گوٚو کھڑا، فقال رجل من القوم، حضور علیہ السلامس نِش گوٚو شخصا کھڑا، أمی کوٚر عرض، دَپان، ٹاٹھہِ نبی، هي ليلة القدر، کیٛاہ یہِ چھا لیلۃ القدر؟ ٹاٹھۍ نبیَن فرمونس واپس، فقال لا، ألم تر إلى العمال يعملون فإذا فرغوا من أعمالهم وفوا أجورهم۔ دوٚپنس، اے میانہِ یارٕ، نا نا، لیلۃ القدر ہُنٛد ثواب چھُ پننہِ جایہِ برابر۔ دوٚپنس، ییٚلہِ مٔزوٗر چھُ مٔزوٗرۍ مۄکلاوان کٔرِتھ، تٔمِس کیٛاہ یِوان دِنہٕ؟ پنٕنۍ اُجرت۔ یعنی یہِ چھِ ماہِ رمضانٕچ سۄ ٲخری رات، ییٚمہِ ساتن یہِ پننہِ روزٕ مُکمل کرِ۔ امہِ دۄہ چھُس پروردگار دپان، ولہٕ از کرے بہٕ پٔتمٮ۪ن سارنٕے گۄنہن کیٛاہ؟ مغفرت۔ یوم عرفہ۔ امہِ دۄہ چھُ خداے کران گۄناہ گارن مغفرت۔ وۄنۍ ییٚلہِ ماہِ رمضان یی، رسول تاجدارن فرموو، یُس ماہِ رمضان کِس یِنس پٮ۪ٹھ کیٛاہ گوٚو؟ خۄش۔ اور نیرنس پٮ۪ٹھ گوٚو مایوس۔ ٹاٹھۍ نبی، اہن حظ، دوٚپُن، نارِ جہنمُک نار أمِس پٮ۪ٹھ حرام۔ خوشی منٲیِو ماہِ رمضان کِس، غمی منٲیِو ماہِ رمضان کِس۔ مگر اسہِ کیٛاہ گژھان ییٚلہِ یِوان؟ پریشٲنی کیٛاہ سا گٔے یتھا ماہِ رمضان؟ چھےٚ نا؟ پریشٲنی گٔے یتھا ماہِ رمضان۔ یہِ کۄس پریشٲنی چھِ ماہِ رمضان؟ یہِ خوشی کا مقام۔ ییٚمہِ ساتہٕ وۄنۍ نیرُن، اَمہِ ساتہٕ کیٛاہ گژھان؟ اُلٹہٕ گژھان۔ توے چھُ یتھ ہیٚرِ تہِ اُلٹے گژھان پتہٕ۔